خۄش قسمت چھُ سُہ مرد ییٚمِس اللہ تعالیٰ ہن نیکوکار گرٕ واجِنۍ عطا کٔر، دیندار گرٕ واجِنۍ عطا کٔر۔ أربع من السعادة، فرمووُکھ ژور نعمژٕ چھِ، سُہ چھُ سعادت مند ییٚمِس رۄبن ژور نعمژٕ کرِ عطا۔ ژور ونہٕ نہٕ بہٕ، اکھ ونہٕ بہٕ از۔ گۄڈنِچ نعمت چھِ مردس بٔڑ، المرأة الصالحة، ییٚمِس اللہ تعالیٰ ہن نیک گرٕ واجِنۍ کٔر۔ سُہ چھُ سعادت مند ییٚمِس نیک گرٕ واجِنۍ کٔر رۄبن عطا۔ کیازِ؟ اتھ زٔمیٖنس یُس پھل چھُ نیران، سُہ پھل چھُ آسان پگاہ تُہنٛدِ تہٕ میانہِ خٲطرٕ صدقہ جاریہ۔ مرنہٕ پتہٕ یُس چیٖز فٲیدٕ واتنایہِ، یہِ چھُنہٕ دُنیاہس منٛزٕے یوت فٲیدٕ، یہِ چھُ مرنہٕ پتہٕ تہِ فٲیدٕ۔ اتھ زٔمیٖنس یُس پھل چھُ اللہ تعالیٰ عطا کران، سُہ پھل چھُ تیوٗتاہ میوٗٹھ آسان، تیوٗتاہ زیوٗٹھ آسان، کتھ تھٲیزیو یاد، تیوٗتاہ میوٗٹھ آسان، تیوٗتاہ زیوٗٹھ آسان۔ دُنیاہس منٛز چھِ تمہِ پھلہٕ سۭتۍ چشمہٕ شیہلان، آخرتس منٛز چھُ مٲلِس ماجہِ درجاتن بلندی کران تمہِ سۭتۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ترٛے چیٖز چھِ مرنہٕ پتہٕ فٲیدٕ واتناوان، یہِ ژوٗرِ، یہِ ژتجی، یہِ وہرٕ ووڑ، یہِ بَرٕ ماز، یہِ کٹہٕ ماز، یہِ پرناوُن، پتہٕ دارالعلومو پٮ۪ٹھ لُکھ انٕنۍ، یہِ سورُے چھُ رسم تہٕ رواج، اس کا کوئی فائدہ نہیں ملتا ہے۔ اگر میلان چھُ فٲیدٕ مرنہٕ پتہٕ، اذا مات الانسان انقطع عنه عمله الا من ثلاثة، ییٚلہِ انسان مران، مرنہٕ پتہٕ چھِ عمل گژھان منقطع، صرف چھِ ترٛےٚ عملہٕ روزان جٲری۔ از ہٮ۪کہٕ نہٕ بہٕ سارے عملہٕ تۄہہِ ؤنِتھ، اکھ عمل ونہٕ بہٕ، او ولد صالح، أمۍ آسہِ ترٛوومُت صالح اولاد پتھ کُن، یدعو لہ، ییٚلہِ صالح اولاد تُلہِ اتھٕ تھوٚد، پتہٕ منگہِ پننِس رۄبس، رب ارحمہما کما ربیانی صغیرا۔ أمِس مٲلِس تہٕ ماجہِ چھُ درجاتن منٛز بلندی کران پروردگار، کٔرِن چٲنِس مٲلِس ماجہِ تہِ تہٕ میٲنِس مٲلِس ماجہِ تہِ درجاتن بلندی پروردگار۔ یہِ مول موج چھُ ونان، یہِ کۄس عمل آیہِ مےٚ وسیلہٕ، میانٮ۪ن درجاتن گٔے بلندی۔ أمِس چھُ وننہٕ یِوان، ژےٚ چھُتھ پانس پتھ کُن ترٛوومُت کُس؟ نیک اولاد۔ اولاد نہٕ، اولاد سبھی چھوڑتے ہیں، اولاد سبھی چھوڑتے ہیں اپنے پیچھے، لیکن وہاں پہ کنڈیشنل ہے، وہاں پہ مشروط ہے، آپ نے اپنے پیچھے ایک صالح اولاد چھوڑا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تزوجوا الودود الولود فإني مكاثر بكم الأمم. وقال عليه الصلاة والسلام: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في النصف الباقي، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چو می‌گویم مسلمانم بلرزم، چو می‌گویم مسلمانم بلرزم، که دانم مشکلات لا اله را. مسلمان زانہِ ہن، مسلمان زانہِ ہن مومن بنُن کوتاہ چھُ مشکل۔ یہِ گوٚژھ از خبیب آسُن، صہیب آسُن، بلال آسُن۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ ترٛےٚ خٲر کٔرۍ یتھ مجلس منٛز ربن یکجاہ اسہِ سارنٕے عطا۔ اللہ کٔرِن یتھ مجلس پننیو فیوض و برکاتو سۭتۍ مالا مال۔ یِم میانہِ کورِ، میٲنۍ گوٚبرۍ، سٲنۍ بُزرگ یتھ مجلس منٛز تشریف فرما، اللہ تعالیٰ کٔرِن سٲنۍ تمام حاجات روا، سانٮ۪ن تمام مشکلاتن کٔرِن سہل تہٕ آسان۔ ییٚمِس میانہِ کورِ سان کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن ڈٮ۪کہٕ پوٗرٮ۪ر عطا پروردگار۔ ییٚمِس میٲنِس گوٚبرس، عزیزس، شفیقس سان کٔرِن عالمہٕ کٮ۪ن گُلن رٲچھ تہٕ حفاظت پروردگار۔ بیٚیہِ کٔرِن اللہ تعالیٰ بے اولادن اولاد صالح عطا۔ قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، تجارن کٔرِن برکت، نانگارن کٔرِن برکت، زمیندارن کٔرِن برکت۔ اللہ تعالیٰ کٔرِن ہمو تہٕ غمو نِش آزاد۔ آمین۔ ریکارڈ اگر تُہۍ کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ، براہ کرم، ادباً میری گزارش ہے۔ ریکارڈ کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ۔ گۄڈٕنیُک خٲر، أسۍ چھِ زٔمیٖن ہٕنٛدِس تتھ ٹُکرس پٮ۪ٹھ وٕنکیٚس جمع، تتھ گرس منٛز جمع، یُس ساروی کھۄتہٕ پسندیدٕ چھُ۔ محشر گژھِ بپا، قیامت گژھِ بپا۔ اسلامس چھِ پانٛژھ ارکان، ایمانس چھِ شےٚ ارکان۔ یِتھ پٲٹھۍ اسلامس چھِ پانٛژھ ارکان، یِتھے پٲٹھۍ چھِ ایمانس شےٚ ارکان۔ شیٚیو منٛز چھُ اکھ ایمان بالآخرہ۔ ہمارا ماننا ہے، ہمارا ایمان ہے، یہ دنیا فنا ہونے والی ہے۔ یہِ دُنیا چھُ فنا گژھن وول، آخرت چھُ بپا گژھن وول۔ آخرتس اندر آسہِ آفتاب 21 میٖل دوٗر۔ راوی حدیث چھُ کران بیان، مےٚ چھَنہٕ پتہ میٖل چھا زٔمیٖنہِ ہُنٛد میٖل کِنہٕ میٖل چھُ ییٚمہِ سۭتۍ أچھن سۄرمہٕ چھِ لاگان۔ یُتُے آسہِ آفتاب دوٗر۔ عٲرق کوٗتاہ یی؟ حدیثس منٛز ہٲیِتھ 70 اتھٕ وسہِ تل زٔمیٖنس عٲرق۔ پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ۔ پتہٕ رٹہِ علی قدر اعمالہم، ییٚمِس ییٖژاہ بدعملی۔ رۄبہ، یتھ جماعتس دیٖزِ پننِس سایس اندر جاے۔ آمین۔ اڑٮ۪ن گۄرن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن تنٮ۪ن تام، اڑٮ۪ن گردنٮ۪ن تام عٲرقس منٛز جاے، اڑٮ۪ن کرِ عٲرقٕچی لاکم پروردگار۔ ربس منگو، یا رب، اے احوال ما پیدا مکن۔ زارٕ پارٕے ہٮ۪کو کٔرِتھ، بیٚیہِ کیٛاہ کرو؟ دپوس، یا رب، اے احوال ما پیدا مکن، رحم کن، عفو کن، رسوا مکن، رحم کن، عفو کن، رسوا مکن۔ مگر أتھۍ منٛز گژھِ آواز، أتھۍ منٛز گژھِ آواز۔ زٕ چیٖز تھٲیزیو تُہۍ یاد۔ اکھ آواز گژھِ، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ نصف دۄہس منٛز، منٛز دۄہس منٛز گٔے بیٚمنِس اندر مرکزی جامع اہل حدیث، بیٚمنِس اندر مایِک یلہٕ، لُکھ ما آسن سونٛچان، یہِ کیٛاہ دٔلیٖلہ، یِم کیٛازِ آیہِ مسجد اندر؟ وٕچھ، أسۍ کیٛازِ آیہِ مسجد اندر؟ فرمووُکھ، أتھۍ منٛز گژھِ آواز، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ بوٗزِو یہِ عٲرق لبن والیو، ستہِ قٕسمہٕ کٮ۪ن اِنسانن دی پننِس سایس اندر جاے پروردگار۔ یہِ تہِ بوٗزِو، یوم لا ظل الا ظلہ۔ از نہ کرِ وٕ میانہِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ جاے۔ آج کوئی آپ کا معاون مددگار نہیں ہوگا، آج کوئی آپ کا ناصر نہیں ہوگا، آج کوئی آپ کو ہیلپ کرنے کی صلاحیت اور اختیار نہیں رکھتا ہوگا۔ از چھُ صرف سایہِ کرن وول پروردگار۔ ستھ ہٮ۪کہٕ نہٕ ؤنِتھ، اکھ۔ یِمو ستو منٛز چھُ اکھ، ومنہم رجل قلبہ معلق فی المساجد۔ ستن منٛز چھُ اکھ، ییٚمۍ سُنٛد دِل چھُ آسان ہمیشہِ مسجد سۭتۍ۔ فجر پران تہٕ بے قرار، کر واتہِ ظہر نماز، ظہر پران تہٕ انتظارس، کر واتہِ عصر نماز، عصر پران تہٕ سٮ۪ٹھاہ کیوریازٹی تھاوان، کر واتہِ مغرب نماز، مغرب پران تہٕ سٮ۪ٹھاہ زیادٕ متمنی آسان، بہٕ پرٕ عشاء نماز مسجد اندر۔ نکاح آسان تہٕ یہِ دپان، میٲنۍ مجلس گژھِ گژھٕنۍ مسجد اندر۔ أمِس مسجد سۭتۍ محبت، أمِس مسجد سۭتۍ لگاو۔ درسِ قرآنس اندر تہِ بیہوان، درسِ حدیثس اندر تہِ بیہوان، پسند کران مےٚ کورِ ہٕنٛز، مےٚ گوٚبرٕ سٕنٛز مجلس نکاح گٔژھ آسٕنۍ مسجد اندر۔ ییٚمِس مسجد ہُنٛد محبت، ییٚمِس مسجد ہُنٛد لگاو، ییٚمہِ دۄہ اکوے میٖل آسہِ آفتاب انسانیت نِش دوٗر، تمہِ دۄہ دِیس پننِس سایس اندر جاے پروردگار۔ ژٕ چھُکھ رحمت وول پروردگار، گژھ حض یتھ جماعتس مہربان، گژھ حض ونن وٲلِس تہٕ بوزن والٮ۪ن مہربان، گژھ حض کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن مہربان، گژھ حض یور یِنہٕ والٮ۪ن مہربان، گژھ حض عرب عجمہٕ کٮ۪ن مسلمانن مہربان، اسہِ تہِ کر یِمنٕے ستن اندر جاے۔ آمین۔ اکھ تھٲیزیو یہِ یاد، بیٚیہِ گژھِ بیٛاکھ آواز۔ این جیرانی، کتہِ چھِ میٲنۍ ہمساے؟ این جیرانی، کتہِ چھِ میٲنۍ ہمساے؟ رب العالمین دی آواز، یا دِن رب العالمین سٕنٛدۍ فرشتہٕ آواز۔ رب ہسا چھُ ونان، کتہِ چھِ میٲنۍ ہمساے؟ بہٕ چھُس فاروق صٲبس، منظور صٲبس، بہٕ چھُس عبدالرحمانس، اطہر صٲبس، بہٕ چھُس بشیر احمدس ہمساے۔ رۄبا، میانٮ۪ن ہمساین تہِ کر رٕژر تہٕ خیر عطا تمام ہمساین سان۔ مگر ییٚمِس آلو کرِ رۄب، کتہِ چھِ میٲنۍ ہمساے؟ اللہ اکبر۔ سُہ کوٗتاہ خۄش قسمت۔ آواز دی فرشتہٕ، یا رۄب، کتہِ چھِ میٲنۍ ہمساے؟ فرشتن ژلہِ کرٛٮ۪کھ نیٖرِتھ۔ فتقول الملائکہ، ملائکۃ المقربین ونن، پروردگارا، یہِ کُس خوش قسمتا، ییٚمِس از قیامس دۄہ وننہٕ یِوان، کتہِ چھِ میٲنۍ ہمساے؟ بیمنہِ کیو مسلمانو مبارک، مسجد چھُ واتان، مسجد چھُ تعمیٖر کران، مبارک انتظامیہس، مبارک نمازن، مبارک ممبرن، مبارک یہِ وُنیُک تام بناون والٮ۪ن، تعمیٖر کرن والٮ۪ن۔ ییٚلہِ رۄب ونہِ، کتہِ چھِ میٲنۍ ہمساے؟ فرشتہٕ ونن، رۄبا، یہِ کُس خوش قسمت، یُس از چانہِ ہمسایگی اندر جاے لبن وول۔ یورٕ ونکھ رۄب، این عمار المساجد، این عمار المساجد، کتہِ چھِ مسجد تعمیٖر کرن وٲلۍ، کتہِ چھِ مسجد بناون وٲلۍ؟ مسجد تعمیٖر کرن والٮ۪ن دی پننہِ ہمسایگی منٛز جاے ذاتِ پاکہِ حضرت اللہ۔ اللہ اکبر۔ اوے چھِ أسۍ پسند کران مسجد منٛزٕے کرو نکاح۔ گرس منٛز تہِ ہٮ۪کو کٔرِتھ، مگر بہتر گژھِ أزکِس دورس اندر مسجد منٛزٕے۔ اکھ یِمو بشارتس منٛز، بیٚیہِ بچو خرافات و بدعاتو نِش۔ گۄڈنیُک خٲر کوٚر رۄبن یتھ مجلس عطا۔ أسۍ چھِ وٕنکیٚنس مسجد شریفس اندر۔ مسجد شریفس منٛز ژھوٚرُے بِہُن تہِ چھُ باعث اجر و ثواب۔ کیازِ أسۍ چھِ اژان دٔچھُن کھۄر ژانان، رۄبس کران دعا، اللہم افتح لی ابواب رحمتک۔ پروردگارا، بہٕ آسی چٲنِس گرس کُن پنٕنۍ قدم أنِم، بہٕ چھُسی زارٕ پارٕ کران، کھول پننہِ رحمتٕکۍ دروازٕ۔ وۄمید چھُ رۄبن کھوٗلۍ پننہِ رحمتٕکۍ دروازٕ۔ از کٔر یتھ جماعتس پننِس رحمت و مغفرتس اندر جاے ذاتِ پاکہِ حضرت اللہ۔ گۄڈنیُک خٲر، أسۍ چھِ مسجد شریفس اندر، الحمدللہ۔ دوٚیِم خٲر، أسۍ چھِ مجلس نکاحس منٛز۔ کتھ منٛز؟ مجلس نکاحس منٛز۔ سنن نسائی چھِ گواہ، فرمووُکھ، حبب الی من دنیاکم، میانیو امتیو، یہِ دُنیا کوٚر نہٕ تُہنٛدۍ پیغمبرن زیادٕ پسند، یتھ دُنیاہس کُن چھُنہٕ اسہِ زیادٕ لگاو، مگر ییٚمہِ دُنیا منٛز چھُ ترٛےٚ چیٖز، ییٚمہِ حدیث مبارکہٕ حوالہٕ ٹٲٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ چیٖز؟ ترٛےٚ چیٖز۔ یِم پیغمبر صلی اللہ علیہ وسلمس ٹٲٹھۍ آسن چیٖز، تِم گژھن اُمتیس تہِ آسٕنۍ۔ یِہوٚے چھُنا محبت؟ أسۍ ما چھِ ڈیڈِ گنڈنٕکۍ قٲیِل؟ أسۍ ما چھِ وۄٹہٕ تُلنٕکۍ قٲیِل؟ أسۍ ما چھِ ترٛیٚیِم عیٖد مناونٕکۍ قٲیِل؟ أسۍ ما چھِ ہُرراونٕکۍ قٲیِل؟ أسۍ چھِ ونان محبت گوٚو سُے، یُس محبت ووٚن محمد رسول اللہ صلی اللہ علیہ۔ تِمو ووٚن، ؤلِو بہٕ وَنہو مےٚ سۭتۍ کُس چھُ محبت کران۔ من احب سنتی، یُس میٲنِس طریٖقس سۭتۍ کرِ محبت، فقد احبنی، ییٚمۍ میون طریٖقہٕ تھوٚو ٹوٹھ، تٔمی تھوٚو ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ وۄنۍ بہٕ تھووُس ٹوٹھ، کُس؟ پیغمبر صلی اللہ علیہ وسلم۔ چارٕ چھا؟ ییٚمِس نہٕ پیغمبر صلی اللہ علیہ وسلم ٹوٹھ آسہِ، ایمان چھُسا؟ یہِ چھُنہٕ ایمانُک حصے یوت۔ ییٚتہِ چھُو تۄہہِ عٲلِم، بہٕ کرٕ اشارن منٛز۔ اتھ چھِنہٕ ونان جزوی ایمانٕے یوت کینٛہہ، اتھ چھِ ونان عینی ایمان۔ کیٛاہ چھِس ونان؟ عینی ایمان۔ عینی ایمان گوٚو جس کے بغیر ایمان مکمل نہیں ہے۔ سُہ کیٛاہ چھُ؟ والذی نفسی بیدہ، قسم چھُم پننِس رۄبہٕ سُنٛد، ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جانِ مبارک۔ لا یؤمن احدکم، اے مرکزی جامع اہل حدیث بیمنس اندر، خطبہ نکاحس اندر پنٕنۍ ذات پیش کرن والیو، چھُو نہٕ تۄہہِ منٛز ایمان کِس دعواہس منٛز کانٛہہ پٔزیور کُتاب۔ حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ یوٚتام نہٕ اولادو کھۄتہٕ، یوٚتام نہٕ مٲلِس ماجہِ کھۄتہٕ، یوٚتام نہٕ تمام دُنیا کھۄتہٕ ٹوٹھ آسٮ۪س محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ نا مبارکے صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ کیٛاہ دوٚپُن؟ دوٚپُن، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ اسہِ کیٛاہ طمع؟ یِیَم نا خواب پرٛژھم کیٛاہ گوٚمُت چھُے۔ مبارک صٲب کرم ربس زارٕ پار۔ دپان چھُس، یِیَم نا خواب جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِیَم نا خواب پرٛژھم کیٛاہ گوٚمُت چھُے۔ یہِ بارے غم دِلس پٮ۪ٹھ کیٛاہ سٔنِتھ چھُے۔ ادب وٕچھِو، دپان بہٕ ونہٕ ہس آستہٕ آستَے جس تہٕ احوال۔ زورٕ کرنہٕ آواز، سۄ گژھِ بے ادبی۔ بہٕ کیٛاہ ونس؟ بہٕ ونہٕ ہس آستہٕ آستَے جس تہٕ احوال۔ بہٕ حض گوٚمُت چھُسَے بدحال پامال۔ بہٕ حض گوٚمُت چھُسَے بدحال پامال۔ کیٛازِ؟ نہ حض چھم تھٔر نہ نیکی نَے مےٚ کانٛہہ زر۔ اہن حض، عمل ہٮ۪تھ گژھٕ ہا، مگر مبارکی صٲب چھُس دپان، مےٚ چھے نہٕ عملہ وملہ، مےٚ چھے نہٕ عملہ وملہ۔ پتہٕ چھُس دپان یِمو الفاظ، دپان چھُس، نہ حض چھم تھٔر نہ نیکی نَے مےٚ کانٛہہ زر، بہٕ حض پیومُت چھُسَے آسمان پتھر، بہٕ حض پیومُت چھُسَے آسمان پتھر۔ مگر مبارکی یس اکوے سامانِ محشر، خدا غفار محمد چھُس پیمبر۔ یِہوٚے پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم، فرماوان، مےٚ چھِ ییٚمہِ دُنیا اندر ترٛےٚ چیٖز ٹٲٹھۍ۔ کٔژ چیٖز؟ ترٛےٚ چیٖز۔ تتھ منٛز گۄڈٕنیُک چیٖز النساء، مےٚ چھُ نکاح ٹوٹھ۔ تُہۍ تہِ تھٲیزیو نکاح ٹوٹھ۔ نکاح کٔرۍزیو، یُتھ نہٕ نکاح بغٲر روٗزِو۔ اکھ گوٚو عذر آسہِ، شرعی عذر، at that time it is permitted، امہِ ساتہٕ چھُ اجازت۔ کیازِ؟ نکاح چھُ فرض، نکاح چھُ عام حالتن منٛز سُنت، نکاح چھُ حرام۔ ترٛےٚ چیٖز تھٲیِو تُہۍ یاد۔ عام حالتن منٛز چھُ نکاح سُنت، کُنہِ ساتہٕ چھُ نکاح فرض، کُنہِ ساتہٕ چھُ نکاح حرام۔ پتہٕ سمجھٲے علماہو، فرض چھُ تمہِ ساتہٕ ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، اگر نہٕ مےٚ نکاح کرنہٕ آو، بہٕ گژھٕ گۄناہ گار۔ تۄہہِ توٚرا گۄناہ فکرِ؟ بہٕ گژھٕ گۄناہ گار، اِممورل ایکٹیویٹیزن منٛز گژھٕ بہٕ ملوث، اِممورل کریکٹرس منٛز گژھٕ بہٕ ملوث۔ اگر ہسا نکاح مےٚ کوٚرُکھ نہٕ، امہِ ساتہٕ چھُ یہِ فرض، کمپلسری۔ ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، اگر نہٕ مےٚ نکاح آو کرنہٕ، بہٕ ہٮ۪کہٕ گٔژھِتھ ڈیویٹ، بہٕ ہٮ۪کہٕ گٔژھِتھ گۄناہ گار۔ حرام چھُ یہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ گرٕ بٲژ سٕنٛدۍ حقوٗق نکھٕ والنُک طاقت آسہِ۔ گرٕ بٲژ سٕنٛدۍ چھِ دۄیہِ قٕسمٕکۍ حقوٗق، اکھ گٔے فزیکل رائٹس، بیٚیہِ گٔے اکنامکل رائٹس۔ یِمن دۄشوے رائٹس فلفل کرنُک پوٹینشل، یِمن دۄشوے حقوٗق نکھٕ والنُک طاقت، ان کے لیے کیا حکم ہے؟ فلیتزوج، تِم کٔرزیو نکاح۔ یِمن دۄشوے حقوق نکھوالنُک طاقت دیُتمُت کٔمۍ؟ پروردگارن۔ یِم مٲلی طور تہِ ساؤنڈ، یِم فزیکلی تہِ فٹ، تِم کٔرزیو نکاح۔ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ یُتھ نہٕ ہشہِ کٲنٛٹ ژھٲنٛڈِو، یُتھ نہٕ نۄشہِ کٲنٛٹ ژھٲنٛڈِو، یُتھ نہٕ مٲنٛزِ راتھ منٲیِو، یُتھ نہٕ گٮ۪وَن وان لٲگِو، یُتھ نہٕ ڈیکوریشن کٔرِو، یُتھ نہٕ تبذیر کٔرِو، یُتھ نہٕ فضوٗل خرچی کٔرِو، یُتھ نہٕ رسم و رواجس جاے دِیِو۔ ہمارے کہنے کے باوجود لوگ روز بروز رسم و رواج میں اپنے آپ کو بڑھتے ہوئے، آگے جاتے ہوئے پیش کرتے ہیں۔ ہمارا ماننا ہے، سب لوگ ہمارا کہنا نہیں مانتے ہیں۔ ہمارا یہ تسلیم شدہ بات ہے کہ سورُے چھِنہٕ سون مانان، سٲری چھِنہٕ مانان کینٛہہ، مگر یِمن رۄب توفیق دِوان، تِم چھِ مانان۔ بٲنۍ چھُ بانگ پران، أمِس یی نا 10 نٮ۪مازِ یا 20، أمِس چھُ بانگ پرنس اجر۔ أمِس مت ییٖتن کٕہٕنۍ نٮ۪مازِ۔ بٲنگِس چھَنہٕ بانگ پرٕنۍ ترٛاوٕنۍ، بٲنگِس چھِ بانگ۔ واعظ، مبلغ، عالم، داعی، أمِس چھِ کتھ ونٕنۍ، لوٗکو، ہتا تبذیر متا کٔرتو، لوٗکو، ہتا فضوٗل خرچی متا کٔرتو، لوٗکو، ہتا رسم متا بڑٲوتو، رواج متا بڑٲوتو۔ پتہٕ زن مانہِ نہٕ مےٚ بیٚمنیُک مُسلمان، زُکریُک مُسلمان، پتہٕ زن مانہِ نہٕ مےٚ ڈاوُن ٹاونُک مُسلمان، پتہٕ زن مانہِ نہٕ مےٚ بارہمولہُک مُسلمان، اسلام آبادُک مُسلمان۔ بہٕ چھُس نہٕ تمہِ ساتہٕ اللہ تعالیٰ ہس نِش مکلف تہٕ ذمہ دار۔ مےٚ چھِ صرف یہِ ذمہ دٲری، فذکر انما انت مذکر لست علیہم بمصیطر۔ مےٚ چھِ صرف ذمہ دٲری، بہٕ کرٕ نصیحت۔ مگر وننہٕ آو، نکاح کٔرِو، امہِ سۭتۍ کیٛاہ دیٖوٕ رۄب؟ رسم رواج ترٛٲیِو، امہِ سۭتۍ دیٖوٕ رۄب۔ فإنه أغض للبصر وأحصن للفرج۔ پروردگار کَرِوٕ چشمن جھکاو عطا، پروردگار کَرِوٕ شرمگاہس حفاظت عطا۔ اگر یژھان چھُکھ میٲنِس بچس گژھِ حیا دار بناوُن پروردگار، کیازِ حیا نہیں ہے زمانے کی آنکھ میں موجود۔ اللہ کرے کہ تیری جوانی رہے بے داغ۔ اگر یژھان چھُکھ میانہِ کورِ گژھِ چشمن کرُن حیا عطا پروردگار، شرمگاہس کرُن حفاظت عطا پروردگار، فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، اگر بچہِ چھِ یژھان حیا دار وٕچھِنۍ، یُتھُے تِم نکاحس واتنٕے تِمن کٔرزِ نکاح، یُتھ نہٕ 40 تام پرٛارکھ، یُتھ نہٕ 35 وُہُر تام پرٛارکھ، یُتھ نہٕ، اللہ بچٲیِن، اللہ بچٲیِن، پروفیسر بننس پرٛارکھ، لیکچرر بننس پرٛارکھ، ہائی کلاس بزنس مین بننس پرٛارکھ، یُتھ نہٕ یِم چیٖز عذر انکھ، یہِ چھُ غٲر شرعی، یہِ چھُ غٲر شرعی۔ نکاح کٔرِو، نکاح چھُ ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ ووٚنُکھ مردن، بلکہ ووٚنُکھ مردن۔ الدنیا كلها متاع، صحیح مسلم حدیث، دنیا چھُ پوٗنٛجی، سرمایہ، ایسٹ، دنیاہس منٛز چھُ تۄہہِ فٲیدٕ، مگر ییٚتہِ چھُ تٔمۍ سٕے فٲیدٕ۔ وخير متاع الدنيا المرأة الصالحة، ییٚتہِ چھُ تٔمۍ سٕے فٲیدٕ ییٚمِس نیک گرٕ واجِنۍ کٔروٕ عطا پروردگارن۔ ساروی کھۄتہٕ سرمایہ دار چھُ سُے ییٚمِس نیک جورٕ کوٚروٕ رۄبن عطا۔ یہِ میون گوٚبُر تہٕ عزیز چھُ خۄش قسمت، أمِس چھِ میٲنۍ کوٗر دیندار، اور اُمید تھاوو دیندار کورٮ۪ن بٔنِو تُہۍ قدردان۔ دیندار کورٮ۪ن بٔنِو تُہۍ قدردان۔ بعضے چھِ شکایت یِوان، یِمو حض ہوو گۄڈٕنیتھ دیندٲری ہُنٛد کردار، پتہٕ نہ حض روٗد ریٚتۍ دۄیہِ ریٚتۍ سُہ کردار۔ پتہٕ ووٚن ہم، اسہِ کیٛاہ پیٖرس کرُن، اسہِ کیٛاہ درویشس کرُن؟ خۄش قسمت چھُ سُہ مرد ییٚمِس اللہ تعالیٰ ہن نیکوکار گرٕ واجِنۍ عطا کٔر، دیندار گرٕ واجِنۍ عطا کٔر۔ أربع من السعادة، فرمووُکھ ژور نعمژٕ چھِ، سُہ چھُ سعادت مند ییٚمِس رۄبن ژور نعمژٕ کرِ عطا۔ ژور ونہٕ نہٕ بہٕ، اکھ ونہٕ بہٕ از۔ گۄڈٕنِچ نعمت چھِ مردس بٔڑ، المرأة الصالحة، ییٚمِس اللہ تعالیٰ ہن نیک گرٕ واجِنۍ کٔر۔ سُہ چھُ سعادت مند، ییٚمِس نیک گرٕ واجِنۍ کٔر رۄبن عطا۔ کیازِ؟ اتھ زٔمیٖنس یُس پھل چھُ نیران، سُہ پھل چھُ آسان پگاہ تُہنٛدِ تہٕ میانہِ خٲطرٕ صدقہ جاریہ۔ مرنہٕ پتہٕ یُس چیٖز فٲیدٕ واتنایہِ، یہِ چھُنہٕ دُنیاہس منٛزٕے یوت فٲیدٕ، یہِ چھُ مرنہٕ پتہٕ تہِ فٲیدٕ۔ اتھ زٔمیٖنس یُس پھل چھُ اللہ تعالیٰ عطا کران، سُہ پھل چھُ تیوٗتاہ میوٗٹھ آسان، تیوٗتاہ زیوٗٹھ آسان، کتھ تھٲیزیو یاد، تیوٗتاہ میوٗٹھ آسان، تیوٗتاہ زیوٗٹھ آسان۔ دُنیاہس منٛز چھِ تمہِ پھلہٕ سۭتۍ چشمہٕ شیہلان، آخرتس منٛز چھُ مٲلِس ماجہِ درجاتن بلندی کران تمہِ سۭتۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ترٛے چیٖز چھِ مرنہٕ پتہٕ فٲیدٕ واتناوان، یہِ ژوٗرِ، یہِ ژتجی، یہِ وہرٕ ووٹ، یہِ بَرٕ ماز، یہِ کٹہٕ ماز، یہِ پرناوُن، پتہٕ دارالعلومو پٮ۪ٹھ لُکھ انٕنۍ، یہِ سورُے چھُ رسم تہٕ رواج، اس کا کوئی فائدہ نہیں ملتا ہے۔ اگر میلان چھُ فٲیدٕ مرنہٕ پتہٕ، اذا مات الانسان انقطع عنه عمله الا من ثلاثة، ییٚلہِ انسان مران، مرنہٕ پتہٕ چھِ عمل گژھان منقطع، صرف چھِ ترٛےٚ عملہٕ روزان جٲری۔ از ہٮ۪کہٕ نہٕ بہٕ سارے عملہٕ تۄہہِ ؤنِتھ، اکھ عمل ونہٕ بہٕ، او ولد صالح، أمۍ آسہِ ترٛوومُت صالح اولاد پتھ کُن، یدعو لہ، ییٚلہِ صالح اولاد تُلہِ اتھٕ تھوٚد، پتہٕ منگہِ پننِس رۄبس، رب ارحمہما کما ربیانی صغیرا۔ أمِس مٲلِس تہٕ ماجہِ چھُ درجاتن منٛز بلندی کران پروردگار، کٔرِن چٲنِس مٲلِس ماجہِ تہِ تہٕ میٲنِس مٲلِس ماجہِ تہِ درجاتن بلندی پروردگار۔ یہِ مول موج چھُ ونان، یہِ کۄس عمل آیہِ مےٚ وسیلہٕ، میانٮ۪ن درجاتن گٔے بلندی۔ أمِس چھُ وننہٕ یِوان، ژےٚ چھُتھ پانس پتھ کُن ترٛوومُت کُس؟ نیک اولاد۔ اولاد نہٕ، اولاد سبھی چھوڑتے ہیں، اولاد سبھی چھوڑتے ہیں اپنے پیچھے، لیکن وہاں پہ کنڈیشنل ہے، وہاں پہ مشروط ہے، آپ نے اپنے پیچھے ایک صالح اولاد چھوڑا۔ صالح اولاد، سُہ صالح اولاد چھُ میلان أمۍ سٕے نیک گرٕ واجنہِ نِش، یۄس رۄبن سعادت مندی کٔر مردس بیان۔ لہذا بٔنۍزیو دیندار کورٮ۪ن تہٕ دیندار لڑکن ہٕنٛدۍ قدردان۔ رۄب فرماوان، نکاح کٔرِو، نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ ؤلِو بہٕ ونہو، فرماوان، ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔ فرماوان رۄب، میانٮ۪ن آیاتن، نشٲنین منٛز چھو اکھ بٔڑ نشٲنی، مےٚ کٔر مردس نِشی أمۍ سٕنٛز جورٕ پٲدٕ۔ یہِ زٔنۍ چھِ آمٕژ، یہِ خاتوٗن چھِ آمٕژ، یہِ مستوٗرات چھِ آمٕژ مردٕ سٕنٛز لڑکان نِش پٲدٕ کرنہٕ۔ أمِس مردس یِوان وننہٕ، چٲنۍ زندگی ٲس توٚتام نامُکمل، یوٚتام نہٕ ژےٚ رۄبن کوٚرُے کیٛاہ عطا؟ جورٕ عطا۔ وۄنۍ کٔر یہِ چٲنۍسٕے جسمہٕ کِس أکِس انگس نِش پٲدٕ۔ کٔمۍ؟ رۄبن۔ خاتوٗن۔ پتہٕ کیٛاہ چھُ مردس یِوان وننہٕ؟ یہِ چھے کٔروٕڈ۔ کیٛاہ چھے؟ یہِ چھے ۂج۔ یہِ چھُ حدیث۔ المرأة خلقت من ضلع۔ یہِ خاتوٗن چھے لڑکانہِ ہٕنٛدِ ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ۔ زیادٕ کٔرۍزٮ۪ن نہٕ یہِ سٹریٹ کرنٕچ کوٗشش۔ مردس یِوان وننہٕ، یہِ گژھی بینڈ۔ عرض آو کرنہٕ، بینڈ کیٛاہ گوٚو؟ فرمووُکھ، بینڈ گوٚو، تیٚلہِ پیٚیہِ نکاحس طلاق۔ زیادٕ کٔرۍزِ نہٕ أمِس گز لاگنٕچ کوٗشش۔ یِژھ یہِ رۄبن بنٲومٕژ، أمِس تُلزِ أتھۍ فٲیدٕ۔ زیادٕ کٔرۍزِ نہٕ یہِ سٹریٹ کرنٕچ کوٗشش کینٛہہ۔ یہِ چھے لڑکانہِ تل پٲدٕ کرنہٕ آمٕژ۔ ژٕ چھُکھ مرد تیٚلہِ اصل، ییٚلہِ ژٕ پننہِ گرٕ واجنہِ سۭتۍ رُت آسکھ۔ امہِ پتہٕ فرماوان رۄب، یہِ گرٕ واجِنۍ کیازِ کٔر مےٚ عطا تۄہہِ؟ شیخ مظفر صٲبس از الحمدللہ۔ میٲنۍ یہِ بشرا کوٗر، یہِ کیازِ کٔر رۄبن أمِس عطا؟ ترٛےٚ چیٖز۔ لتسکنوا الیہا، گۄڈٕنیُک چیٖز، یِمن گژھِ اللہ تعالیٰ سکوٗن کرُن عطا۔ کیٛاہ گژھِ کرُن عطا؟ سکوٗن۔ شیخ مظفر صٲبس گژھِ میانہِ بشرا کورِ نِش سکوٗن میلُن۔ میانہِ بشرا کورِ گژھِ شیخ مظفر صٲبس نِش کیٛاہ میلُن؟ سکوٗن۔ گۄڈٕنیُک مقصد چھُ نکاحُک، یِمن دۄن گژھِ اللہ تعالیٰ دیُن سیٹسفیکٹری لایف، یِمن گژھِ سیٹسفیکشن میلٕنۍ پانہٕ ؤنۍ، یِم گژھن اطمینانٕچ زندگی بسر کرٕنۍ۔ گۄڈٕنیُک مقصد۔ دوٚیِم، وجعل بینکم مودہ، تۄہہِ دۄن درمیان گژھِ آسُن وۄنۍ واریاہ زیادٕ محبت۔ مےٚ کٔرۍزیو معاف، بہٕ چھُسو کتھ وننس منٛز کلیئر۔ ییٚتہِ چھُ کٔشیٖرِ منٛز تھوڑا ڈبل سٹینڈرڈ۔ ییٚتہِ چھُ ونان، زامتٕرۍ شیہلووُے مےٚ دِل۔ زامتُر چھُے بڑٕ رُت، یہِ چھُے میانہِ کورِ سۭتۍ اصل۔ زامتُر گژھِ آسُن ییٚتہِ کورِ سۭتۍ اصل۔ اگر نیٚچُو اوس نۄشہِ سۭتۍ اصل، تمہِ ساتہٕ چھُنہٕ مٲلِس یہِ پسند، مٲلِس پسند کینٛہہ۔ زامتُر ییٚلہِ کورِ سۭتۍ گژھِ آسُن اصل، نیٚچُو تہِ گژھِ نۄشہِ سۭتۍ ٹھیٖک آسُن۔ یِمن دۄن تہِ گژھِ پانہٕ ؤنۍ محبت آسُن۔ مٲلِس گژھِ نہٕ ادروایز گژھُن کینٛہہ، اگر یِم زٕ بٲژ پانہٕ ؤنۍ گِنٛدن، پانہٕ ؤنۍ أکِس اکھ خۄش تھاون۔ رسول اللہ صلی اللہ علیہ وسلم اوس پننٮ۪ن گرٕ واجنٮ۪ن تہٕ سانٮ۪ن ماجن سۭتۍ گِنٛدان۔ کوٗتاہ ٲسۍ گِنٛدان؟ رسول اکرم صلی اللہ علیہ وسلمن ٲسۍ 12 نکاح ٹوٹل۔ کٔژ؟ 11 ٲسۍ آزاد، اکھ ٲس کنیز، تٔمِس اوس ناو ماریا قبطیہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ تٔمۍ سٕنٛدے بطنِ مبارکہٕ زاو حضرت ابراہیم رضی اللہ تعالیٰ۔ گۄڈٕنِچ ٲس کۄس؟ حضرت خدیجۃ الکبریٰ رضی اللہ۔ دوٚیِم ٲس سودہ بنت زمعہ، سودہ بنت زمعہ۔ ترٛیٚیِم ٲس عائشہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ 12و منٛز ٲس اکٲے انہرِش، سۄ گٔے عائشہ۔ باقین ٲسۍ زٕ زٕ نکاح، اکھ اکھ نکاح امہِ برونٛہہ۔ اکٲے ٲس انہرِش، سۄ گٔے عائشہ رضی اللہ تعالیٰ۔ دپان، بہٕ ٲسٕس لۄکٕٹ یِمو منٛز۔ کمو منٛز؟ تمام اُمت چو ماجو منٛز۔ تُہنٛز اکٲے موج ٲس انہرِش، تٔمِس اوس ناو عائشہ رضی اللہ تعالیٰ۔ دپان، چھو پتہ مےٚ سۭتۍ کِتھ پٲٹھۍ اوس گِنٛدان محمد رسول اللہ صلی اللہ علیہ وسلم؟ دپان، بہٕ ونہو۔ سفرس منٛز ٲسۍ تراوان أکِس أکِس گرٕ واجنہِ خٲطرٕ چیٖرِ، ییٚمۍ سُنٛد ناو نیرِ ہے، تٔمِس ٲسۍ سفرس منٛز تُلان پانس سۭتۍ۔ أکِس سفرس منٛز درٛاو میون ناو، صحابہ چھِ سۭتۍ رضوان اللہ تعالیٰ علیہم اجمعین۔ مےٚ کُن گٔے مخاطب، فرمووُکھ صحابن، تُہۍ پٔکِو برونٛٹھ، تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تام محمد رسول اللہ صلی اللہ علیہ وسلم۔ تامتھ گِنٛدو أسۍ۔ کُس چھُ گِنٛدان؟ محمد رسول اللہ۔ وَلہٕ سا، ژٕ بہٕ تُلو تامتھ دور۔ کُس چھُ دور تُلان؟ نبی اکرم صلی اللہ علیہ وسلم۔ کٔمِس سۭتۍ تُلان دور؟ عائشہ رضی اللہ تعالیٰ۔ دپان، امہِ دۄہ اوس میون جسمِ مبارک ہلکہٕ۔ امہِ دۄہ ٲسٕس نہٕ بہٕ بلکی کینٛہہ۔ امہِ دۄہ پوٗچھ نہٕ مےٚ دورِ کینٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُزریو دۄہا، دۄہا، دۄہا۔ وۄنۍ چھُ بیٛاکھ موقع۔ بیٚیہِ آو یِہوٚے موقع تہٕ فرمووُکھ، وَلہٕ بیٚیہِ تُلو دور۔ امہِ دۄہ چھَس بہٕ گٔمٕژ بلکی ہنا وزن دار۔ امہِ دۄہ پوٗچھُس نہٕ بہٕ دورِ۔ واپس پھِر مےٚ کُن، ترٲوُکھ رویہِ مبارکہٕ کِنۍ نظرا، چشمانِ مبارکو کِنۍ نظرا۔ فرمووُکھ، عائشہ، مشکل گوٚوا؟ برونٛٹھ کیٛازِ گٔے رسول اللہ صلی اللہ علیہ وسلم؟ برونٛٹھ کیٛازِ دِتِکھ پنٕنۍ قدمِ مبارک پیش کٔرِتھ؟ مےٚ کوٚر کلہٕ سۭتۍ اہن حظ۔ فرمووُکھ، یہِ گوٚوُے پٔتمہِ دورِ جواب۔ أکِس دورِ منٛز گٔیَکھ ژٕ برونٛٹھ، از گوٚوُے برونٛٹھ جناب محمد رسول اللہ۔ اگر ییٚتہِ تُلہِ چون نیٚچُو چانہِ نۄشہِ سۭتۍ پارکہِ منٛز دور، حالت روزِ نا ٹھیٖکٕے کِنہٕ خراب گژھِ؟ خرابٕے گژھِ نا؟ خرابٕے گژھِ۔ فرمووُکھ، بہتریٖن مرد گوٚو سُہ یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ سُہ گوٚو نہٕ مرد یُس دپان، بہٕ چھُس اورٕ یِوان، دہوے بٲژ چھِ اژان کوٗنس منٛز۔ نہ حظ، مےٚ سۭتۍ کُس حظ چھُ اورٕ کتھ کرنس؟ خاندارنہِ چھِ تھر وۄتھان۔ اولادن چھِ پٮ۪وان بانہٕ اتھٕ منٛز ؤسۍ۔ یِم چھِ کوٗنجن منٛز شرپان ییٚلہِ بہٕ اورٕ چھُس یِوان۔ بہٕ چھُس خطرناک ایڈمنسٹریٹر۔ یہِ گوٚو ایڈمنسٹریٹر کِنہٕ ظٲلِم؟ یہِ گوٚو ظٲلِم۔ فرمووُکھ، بہتریٖن مرد گوٚو سُہ یُس خاندارنہِ سۭتۍ رُت آسہِ، اسناوٕنۍ خاندارِنۍ، گِنٛدناوٕنۍ خاندارِنۍ، خۄش تھاوٕنۍ پنٕنۍ خاندارِنۍ، مگر کورِ تہِ تھاوَن یاد، یِم اُمت چہِ کورِ، ییٚمہِ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ۔ از چھُ میانہِ بشرا کورِ نکاح تہٕ ڈٮ۪کہٕ پوٗرٮ۪ر کٔرنس عطا عالمہٕ چٮ۪ن کورٮ۪ن سان۔ ہے اُمت چو کورٮ۪و، ییٚمِس سرتاجس ژٕ اللہ تعالیٰ ہن عطا کٔرٕکھ، یُتھ چون خاندار بنیو، أمۍ سُنٛدے تھٲیزِم خیال گوٚبُر میون۔ یہِ ہا تھٲیزِم خۄش تہٕ خۄشحال پننہِ زندگی اندر۔ أمۍ سٕنٛز ہا کٔرزِم اطاعت، کیازِ اسلام چھُ ونان، خاندار رٲضۍ، عرشہِ وول رٲضۍ، خاندار نارٲضۍ تہٕ عرشہِ وول۔ وۄنۍ پرو دِگر، اگر رۄبن زِندٕ تھٲے، تُہۍ تہِ پٔرِو، أسۍ تہِ پرو۔ ترٛٮ۪ن شخصن ہُنٛد دِگر، شام، خۄفتن، فجر، ظہر، یہِ سورُے چھُ نامنظوٗر کرُن۔ نفل تہِ نامنظوٗر، سنت تہِ نامنظوٗر، فرض تہِ نامنظوٗر۔ ترٛٮ۪ن شخصن ہٕنٛز نماز چھُنہٕ قبوٗل کران۔ تِمن ترٛٮ۪ن منٛز چھِ اکھ خاتوٗن، تِمن ترٛٮ۪ن منٛز چھِ اکھ، ابو داؤد کتاب الصلاۃ۔ اکھ خاتوٗن چھِ نماز پران، سلام چھِ پھِران، اسلام چھُس دپان نمازٕے چھے واپس۔ یہِ چھُ اسلامس کُن رجوع کران، مےٚ کیازِ نماز واپس، مےٚ کیازِ نماز نامنظور؟ أمِس چھُ اسلام دپان، ژےٚ چھُے خاوند ناراض۔ عرشہِ والے، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ أمِس چھُ اسلام دپان، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، خاوندن کوٚرُے آلو۔ از ونو گیسس پٮ۪ٹھ اوسُے بتہٕ سیُن چاے، خاوندن کوٚرُے آلو۔ ژےٚ دوٚپُتھ گۄڈٕنٮ۪تھ بہٕ کرٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ خاندار روٗد گنٹس، ڈۄڈس گنٹس، 2 گنٹن ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ اگر اتھ حالتس اندر کانٛہہ گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُ دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ وۄنۍ بوٗزِو أزکہِ خطبُک ٲخری حدیث مبارک۔ اگر وۄنۍ خاوند آسٮ۪س رٲضۍ، صحیح ابن حبان کیٛاہ حوالہٕ، میٲنۍ کورِ، ییٚمِس خاوند رٲضۍ، خاوند رٲضۍ آسنس سۭتۍ گژھنس آسٕنۍ بیٚیہِ ترٛےٚ صفات۔ کٔژ صفات؟ ٹوٹل گژھنس آسٕنۍ ژور صفات۔ پروردگارا، یِم سٲری صفات کر سانٮ۪ن کورٮ۪ن عطا، سانٮ۪ن ہمشیرن عطا۔ آمین۔ گۄڈٕنیُک صفت، اذا صلت المرأة خمسها۔ گۄڈٕنیُک صفت، یہِ گژھِ آسٕنۍ پانٛژھ وقت نماز پرن واجِنۍ۔ یہِ میٲنۍ کوٗر گژھِ آسٕنۍ پانٛژھ وقت نماز پرن واجِنۍ۔ نمبر 1، وصامت شہرها۔ یہِ میٲنۍ کوٗر گژھِ آسٕنۍ نماز پرنس سۭتۍ سۭتۍ ماہِ رمضان چہِ روزٕ تھاون واجِنۍ۔ کٔژ صفت گٔے؟ زٕ۔ ترٛیٚیِم گژھٮ۪س آسُن، واحصنت فرجها۔ یہِ گژھِ آسٕنۍ پننہِ شرم گاہس حفاظت کرن واجِنۍ۔ کٔژ صفت گٔے؟ ترٛےٚ۔ گۄڈٕنیُک صفت گٔے پانٛژھ وقت نماز، دوٚیِم صفت گوٚو یہِ گژھِ آسٕنۍ ماہِ رمضان چہِ روزٕ تھاون واجِنۍ، ترٛیٚیِم صفت گوٚو یہِ گژھِ آسٕنۍ پننہِ شرمہِ حفاظت کرن واجِنۍ، ژوٗرِم صفت، واطاعت بعلها، یہِ گژھِ آسٕنۍ پننِس خاوندس اطاعت گزار، فرما بردار۔ انعام کیٛاہ دِیَس رۄب؟ جہنمس چھِ ستھ دروازٕ، جنتس چھِ ٲٹھ دروازٕ۔ جہنمس کٔژ دروازٕ؟ ستھ۔ جنتس کٔژ؟ ٲٹھ۔ یتھ کائناتس منٛز چھُ اکوے، یتھ دُنیاہس اندر چھُ اکوے، ییٚمِس بشارت ٲٹھوٕے دروازو دِیَس اجازت پروردگار۔ سُہ گوٚو ابا بکر صدیق رضی اللہ عنہ، ییٚمِس رسول اللہ صلی اللہ علیہ وسلمو بشارت دِژ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ وعظ پران، دوٚپُکھ، جنتس چھِ ٲٹھ دروازٕ، اکھ جماعت گژھِ باب الصلاۃ کِنۍ دٲخل، بیٛاکھ جماعت گژھِ باب الصدقہ کِنۍ دٲخل، بیٛاکھ جماعت گژھِ باب الریان کِنۍ دٲخل، بیٛاکھ جماعت گژھِ باب الحج کِنۍ دٲخل، بیٛاکھ جماعت گژھِ باب الزکوٰۃ کِنۍ دٲخل، بیٛاکھ جماعت گژھِ باب الجہاد کِنۍ دٲخل، بیٛاکھ جماعت گژھِ باب التوبہ کِنۍ دٲخل۔ ٲٹھوے دروازٕ گُزرٲے رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر رضی اللہ تعالیٰ عنہ تہِ چھُ مجلس اندر۔ عرض کوٚرُن، کانٛہہ چھا حض سُہ ییٚمِس ٲٹھوٕے دروازو اجازت تہٕ آلو یی کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، انی ارجو لانت منہم، مےٚ چھُ وۄمید ژٕ چھُکھ تِمن اندر۔ ژٕ چھُکھ تِمن اندر یِمو ٲٹھوٕے دروازو یی آلو کرنہٕ۔ اے ابا بکر، یپٲرۍ گژھ دٲخل، یپٲرۍ گژھ دٲخل، یپٲرۍ گژھ دٲخل، رضی اللہ تعالیٰ عنہ۔ مگر میٲنۍ کوٗرِ ییٚلہِ ژٕ نماز پرن واجٮ۪ن آسکھ، میٲنۍ کوٗرِ ییٚلہِ ژٕ ماہِ رمضان چہِ روزٕ تھاون واجٮ۪ن آسکھ، میٲنۍ کوٗرِ ییٚلہِ ژٕ پننہِ شرمہِ حفاظت کرن واجٮ۪ن آسکھ، میٲنۍ کوٗرِ ییٚلہِ ژٕ پننِس خاوندس اطاعت کرن واجٮ۪ن آسکھ، ژےٚ تہِ یی وننہٕ قیامت دۄہ، ژٕ خۄش چھُے تمہِ دروازٕ گژھ جنتس دٲخل۔ ٲٹھوٕے دروازو دِیَس اجازت ذاتِ پاکہِ حضرت اللہ۔ نکاح کٔرِو، اتھ منٛز چھُ محبت، اتھ منٛز چھُ سکوٗن، اتھ منٛز چھُ ایمان، اتھ منٛز چھُ خیر، اتھ منٛز چھُ بلٲیی۔ بیٚیہِ کٔرِو ٲخری کتھ سماعت، سُہ گوٚو، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ یہِ پانہٕ ؤنۍ کمٹمنٹ، ایگریمنٹ چھُو کوٚرمُت، کورِ مٲلِس چھُو دوٚپمُت کوٗر دِنہٕ، أمۍ دِژ کوٗر، کورِ مٲلِس چھُنہٕ بیٚیہِ کِہیٖنۍ آسان دیُن۔ نکاحس چھِ زٕے خرچہٕ آسان، یا چھِ آسان مہر، یا چھِ آسان وٹھل۔ دۄشوے خرچہٕ چھُ گوٚبرٕ مٲلِس، کورِ مول چھُ مُچھِ ترٛاونہٕ آمُت۔ کورِ مالٮ۪ن سۭتۍ کٔرِو رحم و کرم، کورِ مالٮ۪ن سۭتۍ کٔرِو نرمی ہُنٛد کردار۔ یی چھُ اسلام ہیٚچھناوان۔ یُتھ نہٕ پگاہ زبان چھِ بدل، اللہ بچٲیِن، زبان چھِ پھیران پگاہ۔ اکھ چھُ ونان گۄڈٕنیتھ اکھ کتھ، صُبحن چھِ بیٛاکھ کتھ آسان۔ رۄب دپان، نہ، قولوا قولا، پنٕنۍ زبان تھٲیزیو سیدھی، سچی اور پکی۔ جب آپ کی زبان سیدھی ہو، سچی ہو، پکی ہو، تب آپ کی زبان قولوا قولا سدیدا میں شمار کی جاتی ہے۔ ییٚلہِ تُہۍ پنٕنۍ کمٹمنٹ تہٕ ایگریمنٹ کٔرِو برابر، یصلح لکم اعمالکم ویغفر لکم ذنوبکم، اعمالن تہِ کرہو اصلاح، گۄنہن تہِ کرہو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ رۄبا، یتھ جماعتس کر کامیٲبی عطا، سٲنِس اہل و عیالس کر کامیٲبی عطا، یِمن دۄشوٕنی خاندانن کر کامیٲبی عطا۔ یتھ مسجد واتن وٲلۍ یِم وٕنکیٚنس میٲنِس محترمس سان، تۄہہِ سان، یِمو یتھ وٕنیُک تامتھ، یتھ علاقس منٛز یِمو سوٗدمُت وٕنیُک تامتھ یہِ عظیٖم جامع، یہِ چھُ ییٚتہِ مرکزی حیثیت تھاوان، یتھ گژھِ لول برُن ہمیشہِ۔ زٕہٕے گژھِ نہٕ تنگ یُن مسلمان۔ یوٗتاہ تُہۍ یتھ وسیع و عریض تعمیٖر کٔرِو، تیوٗتاہ بنایوٕ جنتس منٛز اعلیٰ تعمیٖر ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ تِمن اسلافن ہٕنٛز محنت شاقہ، یِمو ییٚتھٮ۪نس یُتھ عظیٖم پلاٹ تۄہہِ چھُو ودیعت کوٚرمُت، عطا کوٚرمُت۔ اللہ کٔرِن تِہنٛز قبر پُرنوٗر، لحد پُرنوٗر، تہٕ تِمن منٛز چھِ کینٛہہ وُنہِ بقید حیات تہِ، یِمن کٔرِن عمرِ برکت عطا، صحتس برکت عطا۔ یِم وٕنکیٚنس خدمت کرن، تۄہہِ تہِ ؤلنو عزتُک دستار، وقارُک دستار، کٔرنو اللہ تعالیٰ دُنیٲوی طور تہِ عزت عطا، اُخروی طور تہِ عزت عطا، کٔرنو اللہ تعالیٰ اولادن ہٕنٛدِ ذٔریعہٕ تہِ چشمن ہُنٛد شہجار عطا۔ عیالس کٔرنو رٲچھ پروردگار، عیالس کٔرنو ہدایت عطا، تۄہہِ تہِ اسہِ تہِ۔ یِمن دۄشوٕنی خاندانن منٛز یِم وُنیُک تامتھ گُزریمٕتۍ، تِمن سارنٕے کٔرِن مغفرت۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ اکھ خاتوٗن چھِ گرس منٛز کینٛہہ وقت ہٮ۪تھ وٕنکیٚنس، تِمو چھُ اسہِ حُکم کوٚرمُت، تِمن ہسا چھِ تھوڑا کینٛہہ جسمٲنی پرابلم، حُکم چھُ کوٚرمُت، أتی چھُ سوٗزمُت مسجد شریفس 500 رۄپیہِ۔ رب العالمین کٔرنس ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ اکھ صاحب چھُ خیر و عافیت خٲطرٕ سوزان وٕنکیٚنس 1000 رۄپیہِ، ییٚمِس حالٕے چھُ نکاح سپُدمُت۔ رۄب بنٲونس خیر وول نکاح، برکت وول نکاح، پُرسکوٗن نکاح، کامیٲبی تہٕ کامرٲنی ہُنٛد نکاح۔ تۄہہِ کٔرنو اللہ تعالیٰ رٕژر تہٕ خیر عطا۔ أسۍ کرو گُزٲرِش پننٮ۪ن محترم، یِم زن اسہِ بچی ہٕنٛدِ طرفہٕ چھِ وکیل محترم مشتاق احمد بٹ صٲب ولد غلام رسول بٹ صٲب، ساکن مسلم آباد بیمینہ۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ چھِ أسۍ بشرا بلال سُنٛد نفس، شیخ مدفر ولد شیخ غلام نبی، ساکن ذکورہ سری نگر سٕنٛدِس نفسس اندر بعوض مہر بصورت زیورات 5 لچھ تہٕ بیٚیہِ انشاءاللہ مستقبلس اندر ادائیگی عمرہ۔ اتھ عوض چھِ أسۍ بشرا بلال سُنٛد نفس شیخ مدفر سٕنٛدِس نفسس اندر یہِ مہر عوض بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محترم نذیر احمد شاہ صٲب تہٕ محمود احمد بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، تھٲیِو حظ تشریف۔ وۄنۍ کرو گُزٲرِش پننِس عزیز محترم شیخ مدفر صٲب ولد شیخ غلام نبی صٲب ساکن ذکورہ سری نگر۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛدِ شہادت سۭتۍ تہٕ باقٕے مُسلمان ہٕنٛز حٲضری اندر تُہۍ بِہِو پتھر۔ تہٕ شیخ مظفر صٲب، تُہۍ چھِوا بشرا بلال سُنٛد نفس پننہِ نفسہٕ خٲطرٕ، پننہِ زوجیت خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ بعوض مہرِ مذکورہ، یتھ منٛز بصورت زیورات چھِ 5 لچھ رۄپیہِ، بیٚیہِ ادائیگی عمرہ انشاءاللہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ چھِ مشتاق احمد چونکا صٲب تہٕ شیخ مختار احمد صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین۔ پان چوک مسجد، پان چوک جامع اہل حدیث۔ آ، دپان اسہِ چھِ پانتہٕ چوک مسجد شریف وٲلۍ وٕنکیٚس آمٕتۍ، تِمن چھِ انتہٲیی زیادٕ مشکلات۔ دپان أسۍ چھِ واریاہ زیادٕ مصیبتس تہٕ مشکلاتن منٛز وٕنکیٚنس۔ اگر ہسا ییٚتھٮ۪نس اسہِ کانٛہہ صاحب والنٹیئرلی، ییٚمِس یہِ طاقت آسہِ، کٲنٛسہِ 1000، کٲنٛسہِ 500، کٲنٛسہِ 200، ییٚمِس یہِ طاقت آسہِ، یِمو چھُ صدر محترم تہٕ انتظامیہ سۭتۍ تہِ رٲبطہٕ کوٚرمُت، یِمن کٔرِو معاونت، رۄب کٔرِو خیر و عافیتس اندر جاے، آفات و بلیاتو نِش بچٲیِو پروردگار۔